ضلع بارہمولہ کے گلستان پائی ناروا علاقے میں دوران شب ایک خونخوار تیندوے نے بستی میں ایک کھڑکی توڑ کر گاؤ خانے میں گھس کر محمد اشرف ملک نامی شہری کے چھ بھیڑوں کو چیڑ پھاڑ کر ہلاک کر دیا ہے، جبکہ ایک کو اپنے ساتھ لے گیا اور دیگر تین کو زخمی کیا، جس کے نتیجے میں علاقے میں کافی خوف و ہراس پھیل گیا ہے۔ ادھر مقامی لوگوں نے کہا کہ اگر مذکورہ تیندوا اس طرح سے کھلا رہا تو انسانی زندگیوں کو خطرہ لاحق ہے۔ انہوں نے محکمہ وائلڈ لائف کے اعلیٰ حکام سے مطالبہ کیا ہے کہ اس تیندوے کو فوری طور پر قابو میں لایا جائے تاکہ دوبارہ ایسا واقعہ پیش نہ آئے۔ یہِ حظ چھُ روزان یَپٲرۍ، روزان پھیران، دۄہلہِ چھُ وٕچھان زَنہِ تہِ، ہُتُے کھیوٚن تیوٗر۔ پَلدَجہِ منٛز تہِ آیہِ شکایت، ترٛےٚ ژور تیٖر کھیٚیَن تَتہِ تہِ۔ تِم تہِ چھِ آمٕتۍ ژَلنَس تیار۔ سُہ چھُ اَسہِ ییٚکیٛاہ ہمساے گام یورٕ کَنٮ۪ن۔ یَپٲرۍ تہِ چھِ کھیٚیَن سانہِ ہمساے، کھیٚیَن اوترٕ أکِس کۄکَر پانٛژھ شےٚ۔ یِتھَے پٲٹھۍ حظ چھُ یہِ پھیران روزان یَپٲرۍ راتَس دۄہَس، پھیرُن چھُنہٕ بَنان پانَس تہِ کِہیٖنۍ۔ کالہٕ تَن صُبحَس بَچَن ہٕنٛز چھَنہٕ کَتھٕے، تِم چھِ پٮ۪وان دِگرٕ پٮ۪ٹھَے بنٛد تھاوٕنۍ۔ یِمَن اوس نا ہیوٚر تہِ کھوٚتمُت؟ ہیوٚر تہِ حظ، ہیوٚر تہِ کھوٚتمُت۔ ییٚکیٛاہ ییٚمِس کوٚرُن اوترٕ راتھ کیُتھ حملہٕ۔ پَتہٕ درٛاو یہِ تہٕ کوٚر یہِ مالہٕ ہُشار تہٕ ہۄکُن اورٕ یورٕ تہٕ اَدٕ ژوٚل۔ یہِ حظ چھُ ہمیشہِ یَتھ پھیران روزان۔ ییٚکیٛاہ بیٛاکھ ییٚمِس عبدالرشیٖد بٹ ییٚتٮ۪تھ تیٖر رَچھان، تٔمِس تہِ چھُ پیوٚمُت یہِ ییٚتٮ۪تھ کھاہ منٛز۔ دوٚپُن، دۄہ کٮ۪ن ژۄن پہرَس روٗد مےٚ پَتہٕ پَتہٕ پھیران، مگر تٔمۍ دیُتنَس نہٕ موقعہٕ کینٛہہ۔ تہٕ راتھ کیُتھ گوٚو ییٚکیٛاہ یہِ حملہٕ ییٚتٮ۪تھ۔ اَسہِ چھُ ییٚکیٛاہ برٛونٛہہ کَنہِ حظ شَڈ، پِتٕر بٲیِس تیٖر نیٚبرٕ کَنہِ، شیٖپٕکۍ تیٖر، تَتھ گٔے پَنٕنۍ تہِ کینٛہہ، 50-60 تیٖر۔ روزان چھِ یِوان یہِ کَران تَتھ حملہٕ تَتٮ۪تھ۔ تَتہِ چھُ ہوٗن گٔنٛڈِتھ، تَتھ سۭتۍ چھُ لَگان پَے پَتہ، نَتہٕ کَرِ سُہ شَڈ ختم۔ ؤنِو حظ غفار کاک۔ آ جناب، یُس یہِ واقعہ سپُد نا آز، یہِ چھُ بڑٕ المیہ۔ ہُپٲرۍ دَپان گورمٮ۪نٛٹ بے روزگٲری چھِ، وۄنۍ ٲسۍ رَچھان یہِ مال وال، ہُہ یہِ تیٖر یا چاروٲے ٲسۍ رَچھان، مگر دِفاع چھُنہٕ اَتھ کِہیٖنۍ۔ یُس یہِ بہٕ کھیٚیَس پانہٕ اوترٕ ہاپتَن ییٚتٮ۪ن حظ، 8 بَجہِ درٛاس بہٕ صُبحٲے، مےٚ اوس سرینگر گژھُن، ہاپتَن کھیٚیَم بال بال بَچیٛاس۔ تہٕ بیٚیہِ اوترٕ سانہِ بٔچی اَکہِ تہِ وٕچھ کھۄفتَن نٮ۪مازِ بٲگۍ آنٛگنَس منٛز اوسُس تہٕ زَگان کۄکرَن۔ تہٕ آز کوٚرُن یہِ المیہ۔ ییٚتیُک کاربار چھُ خاص کر سٲنِس گُلِستانَس یِمنٕے تیٖرَن پٮ۪ٹھ، چاروایَن پٮ۪ٹھ، تیٖرَن پٮ۪ٹھ۔ أسۍ چھِ ڈپٹی کمشنر صٲبَس گُزٲرِش کران کہِ سُہ دِیِن اَسہِ اَمہِ خٲطرٕ دِفاع کینٛہہ، سُہ ژھُن اَتھ پٮ۪ٹھ زبردست قدم، وایلڈ لایف وٲلۍ أمِس رٔٹِن، بیٚیہِ کٔرِن مٲلی معاونت۔ یہِ چھُ غریٖب، بالکل غریٖب، سہارا چھِ أتھۍ پٮ۪ٹھٕے۔ أمِس چھُ بُڈٕ مول ہُہ کیٛاہ ہُہ کِہیٖنۍ ہٮ۪کان کٔرِتھ۔ مگر اَتھ گژھِ جناب عٲلی، اَتھ گژھِ مٲلی معاونت میلٕنۍ تہٕ بیٚیہِ گژھِ أمِس سدباب یُن کرنہٕ، یہِ گژھِ ییٚتہِ اریسٹ یُن کرنہٕ، یہِ گژھِ ییٚتہِ تُلنہٕ یُن۔ اَسہِ چھِ پٔنٛزۍ تہِ، ہاپت تہِ، سٕہہ تہِ، أسۍ چھِکھ ترٛٲومٕتۍ خۄدا صٲبنہِ رحم کرمَس پٮ۪ٹھ۔ اگر اللہ تعالیٰ پَنٕنۍ حفاظت کَرِ نہٕ کِہیٖنۍ، اَسہِ چھُنہٕ زِندٕ ہٮ۪کو نہٕ أسۍ روٗزِتھٕے۔ سٲنِس مٮ۪وَس تہِ نۄقصان، چاروایَن تہِ نۄقصان، اِنسانَس تہِ نۄقصان، بلکہِ یہِ اگر أمِس دٔستی یی نہٕ چارٕ کرنہٕ کِہیٖنۍ، تہٕ لہذا اِنسٲنی جان چھُ ییٚتہِ زبردست خطرٕ۔ کاربار کران، لُکن تیٖر دار رچھان، پنٕنۍ تیٖر دار رچھان۔ مےٚ کٔرۍ ترٛےٚ حملہٕ أمۍ اوترٕ پٮ۪ٹھ۔ بہٕ چھُس اکیلا گامہٕ سایڈس کُن۔ ترٛےٚ حملہٕ کٔرۍ أمۍ، مگر مےٚ اوس ٹارٕچ وارٕچ، بیٚیہِ اوس مےٚ ہوٗن، سُہ لوٚگ وَننہِ، مےٚ تُل دوٚگ ٹیٖن ویٖن، سُہ ژوٚل۔ بہٕ چھُس نہٕ بہران تَتٮ۪نَس روزنَس کینٛہہ۔ لۄکٕٹۍ بچہِ چھِ مےٚ 24 گٲنٛٹہٕ آسان سڑکہِ پھیران۔ بہٕ چھُس أکِس کُن، اگر أمۍ بچس دِژ تھپھ، اَمیُک ذِمہٕ وار کُس چھُ؟ لہذا کر اَمیُک چارٕ کٔرِو تُہۍ، اَدٕ چھِ أسۍ دۄہ دۄہ کَڑو ییٚتہِ۔ اگر اَمیُک چارٕ گژھِ نہٕ، یہِ یی نہٕ اریسٹ کرنہٕ کِہیٖنۍ، سٲنۍ کھیل چھِ ختم۔ أسۍ چھِ أتھۍ مٔزوٗرۍ دۄہس پٮ۪ٹھ۔